السلام علیکم بچو، آز پرناو بہٕ ترٛیٚیِمہِ دِن راکھی کا تہوارُک دوٚیِم پارٹ۔ بسم اللہ الرحمن الرحیم۔ موہن نے تھالی میں رسم کے مطابق کچھ روپے رکھ دیے اور اپنی بہن کو دعا دی اور ہمیشہ اس کی رکشا یعنی حفاظت کرنے کا وعدہ کیا۔ راکھی کے تہوار کے دن بہنیں بھائیوں کی کلائیوں پر راکھیاں باندھ کر ان کے لیے نیک خواہشات کا اظہار کرتی ہے، ان کو خوشحالی اور لمبی عمر کی دعائیں دیتی ہے، جبکہ اس کے عوض بھائی بہنوں کی رکشا کرنے کا عہد کرتے ہیں۔ اس لیے اس تہوار کو رکشا بندھن بھی کہتے ہیں۔ گوٚبرو، راتھ پرنومو مےٚ تۄہہِ راکھی کا تہوار۔ راکھی کا تہوار، اَتھ چھِ رکشا بندھن تہِ وَنان۔ یہِ پرنو مےٚ راتھ تہٕ یہِ دۄہ چھِ بیٚنہِ گنٛڈان بایَن ہٕنٛدٮ۪ن کلایَن پٮ۪ٹھ کیٛاہ؟ راکھی۔ دَپان موہنَن تہِ تُج یِتھَے پٲٹھۍ رسمہٕ مُطابِق، ییٚلہِ تٔمِس بیٚنہِ گٔنٛڈ کیٛاہ؟ راکھی۔ تہٕ یہِ ہسا أمۍ تہِ ہسا، یُس یِمَن رسم اَتہِ چھِ، أمِس بیٚنہِ پَتہٕ کینٛہہ أمۍ تھاوان، یُتھُے سُہ راکھی گنٛڈٮ۪س، پَتہٕ چھُ سُہ أمِس بیٚنہِ کانٛہہ چیٖز تھاوان۔ أمۍ تہِ کوٚر اَمے رسمہٕ مُطابِق، تھٲے أمِس کینٛہہ رۄپیہِ تہٕ کوٚرُن عہد، وعدٕ کوٚرُن أمِس سۭتۍ، ہمیشہِ کَرٕ بہٕ، اَکھ کوٚرنَس دُعا پنٛنہِ بیٚنہِ، بیٚیہِ دوٚپنَس، ہمیشہِ کَرٕ بہٕ چٲنۍ حِفاظت۔ یہِ کوٚرُن وعدٕ أمِس بیٚنہِ پنٛنِس سۭتۍ۔ اَمہِ پَتہٕ کیٛاہ کٔر؟ دَپان راکھی ہُنٛد تہوار چھُ آسان کہِ بیٚنہِ چھِ گنٛڈان بایَن ہٕنٛدٮ۪ن یِمَن، یَتھ یُس یہِ رِسٹ وَنو أسۍ ییٚتنَس، اَتھ چھِ گنٛڈان یِم، کیٛاہ چھِ گنٛڈان؟ یِم چھِ گنٛڈان اَتھ راکھی۔ تہٕ بوے چھِ یِمَن دِوان دُعا تہٕ بیٚیہِ چھِکھ نیک خواہِشات کران۔ بیٚنہِ چھِ یِم یِہِنٛدِ خٲطرٕ دُعا کران، یِمَن بایَن ہٕنٛدِ خٲطرٕ، کہِ دَپان، یِم میٛٲنۍ بٲے، یِم ہسا گژھن، یہِ بوے میون ہمیشہِ خۄش روزُن تہٕ بیٚیہِ گژھِ أمِس کیٛاہ آسٕنۍ؟ أمِس گژھِ زیٖٹھ عمر آسٕنۍ، أمۍ سٕنٛز زِندگی گژھِ خۄشحال بَنٕنۍ۔ یہِ چھِ دُعا کران پَنٕنۍ بیٚنہِ کَس؟ پنٛنٮ۪ن بایَن اَمہِ دۄہ۔ یِتھَے پٲٹھۍ کوٚر أمِس تہِ پنٛنہِ بیٚنہِ دُعا، ییٚلہِ أمۍ أمِس کینٛہہ پونٛسہٕ دِتۍ اَمہِ راکھی گنٛڈنہٕ پَتہٕ۔ دَپان، راکھی، جبکہ اس کے عوض بھائی بہنوں کی رکشا کرنے کا عہد کرتے ہیں۔ ییٚلہِ یِم یہِ راکھی چھِ گنٛڈان تہٕ بٲے چھِ کران، بیٚنہِ چھِ گنٛڈان راکھی یِمَن، تہٕ بٲے چھِ کران وعدٕ کہِ بہٕ کَرٕ ہر ہمیشہِ چٲنۍ حِفاظت۔ تَوَے چھِ اَتھ دۄہَس پیوٚمُت ناو رکشا بندھن۔ تہٕ اَمہِ علاوٕ چھِ اَتھ راکھی کا تہوار، راکھی کا تہوار تہِ چھِ اَتھ وَنان، رکشا بندھن تہِ چھِ اَتھ دۄہَس وَنان۔ یہِ کُس دۄہ چھُ؟ ییٚمہِ دۄہ بیٚنہِ گنٛڈان چھِ بایَن ہٕنٛدٮ۪ن کلایَن پٮ۪ٹھ راکھی۔ اچھا بچو، بِہِو خۄدایَس حوالہٕ۔